ہورٕ چھُ یہِ ہول وَنان۔ گوٚو ناراض، تُلُن مےٚ تہِ ٹٮ۪نشن۔ وٕچھ کَمہِ خوشی سان کھسیس بہٕ یوکُن۔ گوٚو مےٚ ٹٮ۪نشن۔ گۄڈٕ کیٛاہ کھالہٕ بہٕ لالس خطا؟ لال اوس نہٕ مےٚ یہِ زٕہٕنۍ کران۔ بٕے درٛاس کھوٚٹ لالس نِش۔ واریاہ لٹہِ ووٚن مےٚ لالس اورٕ یورٕ کتھٕ۔ لالس گٔے میٲنۍ نفرت۔ نتہٕ اوس نہٕ مےٚ لال زٕہٕنۍ یہِ کران۔ مگر وۄنۍ چھُم پھیران، بہٕ کیٛازِ آیاس یور؟ لالہٕ سُنٛد چھُم ٹٮ۪نشن۔ وۄنۍ یہِ موج جنت کارِنۍ زِندٕ آسہِ ہے، تہٕ لالس ٲس نہٕ کٕہٕنۍ پریشٲنی۔ کوٚن زوٚن چھُ گرس منٛز۔ نظر چھس مے پٮ۪ٹھ۔ اگر کینٛہہ کیُتھ اوس میٲنِس نیٚچوِس کینٛہہ، بہٕ کتھ لاوٕ؟ مےٚ چھُنہ نتہٕ پتہ، لالس چھُ زُو تہٕ جان مے منٛز۔ توے چھُ لالس یوٗت شرارت۔ یہِ کیٛازِ چھُ اورٕ یورٕ گژھان؟ مگر وۄنۍ گوٚو ٹٮ۪نشن، لالن کٔرٕم بے عزتی۔ بے عزتی سۭتۍ چھَنہٕ مےٚ یِوان چاے تہِ چٮ۪نہٕ۔ کیٛاہ چٮ۪مہٕ چاے؟ مےٚ گوٚو ٹٮ۪نشن۔ بہٕ نیرٕ۔ فِکرِ چھَنہٕ تَران مےٚ۔ یہِ ثنا راتھ تانٮ۪تھ ٲس خۄش اَتھ خانٛدرَس۔ راتہٕ پٮ۪ٹھَے کیٛاہ سنا گوٚو اَتھ؟ فِکرِ چھُنہٕ مےٚ تَران، یہِ ثنا کٔمۍ ڈٲج۔ مگر أمِس نفرَس چھَنہٕ پَتہ کٲم کٔمِس سۭتۍ گٔیہِ۔ تہٕ ڈایی گزا کَرے آسمان ڈایی گز، نَنُن گژھِ مےٚ، تیٚلہِ نہ چھُم خۄجہِ ناو، ییٚلہِ نہٕ بہٕ یہِ نٔنراوٕ۔ ہتا کَڑٕ بہٕ اول تہٕ وانٛگُن۔ آ ڈیڈ۔ ڈیڈ، ژٕ کیٛازِ یور یِتھٕے یو؟ خٲرٕے چھا؟ اہن گوٚبریا، خٲرٕے حظ چھُ۔ بہٕ اوسُس باغس منٛز تہٕ تھوٚکُس پَہہ۔ تَوَے چھِ باسان یہِ چھُ تُہۍ ہیوٗ۔ خٲرٕے حظ چھُ۔ ڈیڈ، مےٚ باسیٚو ژٕ چھُکھ یِہوٚے ٹٮ۪نشَنَس منٛز ہیوٗ، تَوَے آو وۄنۍ یَپٲرۍ۔ نا گوٚبریا، بہٕ حظ چھُس ٹھیٖک۔ ژٕ کَتہِ اوسُکھ؟ بہٕ ہا گٔیَس بازر تام، چیٖز کینٛہہ ٲسِم پانَس خٲطرٕ اَنٕنۍ۔ اَدٕ ہا گوٚبریا، ٹھیٖکھٕے ہا گوٚو، اور نہ گژھِ زیادٕ پھیرُن۔ بیٚیہِ وَن تہٕ مےٚ ژٕ، وۄنۍ کر ژےٚ اورٕ نٮ۪بر بیٚیہِ گژھُن؟ ڈیڈ، حالس نہ کینٛہہ، حالس چھےٚ چھُٹی تہٕ تَمے کِنۍ حالس چھُنہٕ گژھُن کینٛہہ۔ چلو، تیٚلہِ حظ چھُ ٹھیٖکھٕے۔ تام روز یِمن مۄہنیو وۄہنیو سۭتۍ، چھَکھ یِمن باغن واغن دوا ووا تہٕ مۄکلاو یہِ فِکِر۔ ییٚتہِ کُس چھُے؟ یِم چھا مٔزوٗر چھا کران کینٛہہ؟ توتہِ گژھِ یِمن نظر گُزر آسٕنۍ۔ ژےٚ چھا وۄنۍ سۄ ہٮ۪متھ؟ اَدٕ حظ ڈیڈی، بیٚہہ ژٕ تیٚلہِ خۄدایَس حوالہٕ، بہٕ ہا گژھٕ تیٚلہِ توٗرۍ۔ بیٚیہِ چاے دام واے دام ما چیٚیہِ ژٕ پانَس؟ مےٚ حظ چیٚیہِ چاے، نیرٕ نیرٕ گژھٕ مۄہنیو۔ اَدٕ حظ بیٚہہ خۄدایَس حوالہٕ۔ کیٛاہ وَنہٕ بہٕ أمِس جاوید صٲبَس؟ اگر أمِس اَصٕل سٹوری وَنہٕ، دٔلیٖل چھےٚ تہٕ چھےٚ کیٛاہ؟ أمِس بِچٲرِس گژھِ راتہٕ کِس بَچَس ٹٮ۪نشَن۔ خٲر، أمِس نفرَس ووٚن مےٚ، سُہ وَنہِ دٔلیٖل چھےٚ تہٕ چھےٚ کیٛاہ۔ سُہ بیٚہہِ نہٕ پَتھ کینٛہہ۔ بہٕ چھُس نہ صلاح پانہ، بہٕ یِمہٕ نٮ۪بر چکرا ہن کٔرِتھ یا۔ اوہو۔ کَلَس کیٛاہ سا کوٚرُم دود۔ صُبحٲے کریو مےٚ شیریارس فون، پتہٕ کریمس سۭتۍ 11 بجہِ فون۔ أمِس چھُ فونس سُچ آف۔ تَنہٕ پٮ۪ٹھ ووت مےٚ کران وٕنیُک تام، وٕنکٮ۪ن بجے 2:45۔ أمِس چھُ سُچ آف۔ وۄنۍ گوٚژھ خٲرٕے آسُن۔ لالا، ژٕ کیٛاہ کران؟ تہٕ گوریا حظ جٲلۍ گٔمٕژ یَلہٕ، یِہوٚے اوسُس بنٛد کران۔ اچھا، ٹھیٖک۔ ژٕ آیکھٕ وۄنۍ اور؟ آیَس۔ نیر ژٕ تہٕ مےٚ تہِ گوٚو ژیر، بہٕ تہِ نیرٕ۔ نا کوریا، کَتہِ چھُ موقعہٕ؟ تہٕ وَلہٕ بیٚہو راتَس وۄنۍ۔ نا کوریا، مےٚ نا چھُنہٕ موقعہٕ بیٚہنَس کِہیٖنۍ، بہٕ بیٚہمہٕ ہاو۔ نیر آز ژٕ تہٕ بہٕ نیرٕ، ہاں؟ اَدٕ سا۔ اَدٕ سا، بہٕ نیرٕ۔ نیر سا کورِ، آز سا۔ آز گوٚو آلریڈی ژیرٕے۔ وۄنۍ کیٛاہ کَرو؟ ژیر سُل۔ تھاو یہِ یَتھ منٛز۔ تھاو۔ کِنہٕ ییٚتہِ روزَکھ راتَس؟ نا گوٚبرِ، نا۔ مےٚ گٔے ژیر، اچھا بہٕ نیرٕ، ہاں؟ اَدٕ۔ سنا کورِ، ژےٚ کوٚرُتھ ٹٲٹھِس جاب، مگر أمِس نِش ہا بنیٛاس دُشمن بہٕ۔ آے، کیٛاہ کَرٕ خۄدا، ٹٮ۪نشَنَس منٛز آس ہٮ۪نہٕ۔ اے پانو، سونٛچان چھُس، چون جاب کرُن اوس سہل، مگر أمِس خۄجہِ صٲبَس ہا چھُ سورُے پننہِ جایہِ شک گوٚمُت کہِ یہِ کوٚر مےٚ علی محمدَنٕے جاب۔ یہِ چھِ سٲرٕے چال أمۍ سٕنٛزٕے۔ ہتے کوٗرِ، یہِ ہا کٔر تَمہِ ساتہٕ مے غلطی، ییٚمہِ ساتہٕ ژٕ میون گرٕ آیہِ۔ اگر مےٚ تَمے ساتہٕ آسہِ ہے أمِس ٹٲٹھِس ووٚنمُت، یہِ کوٗر نہ چھَنہٕ مانان رِشتہٕ کَرُن، یہِ ٹٮ۪نشَن ما واتہِ ہے وٕنکٮ۪س مےٚ پٮ۪ٹھ بیٚیہِ۔ واے، ہتے کوٗرِ، ژےٚ نہ چھے نہٕ پَے، یہِ چون پیٚتٕر کوٗتاہ ہوٚل چھُ۔ أمۍ ہے چھُ اوٚنمُت یہِ علاقہٕ ویل۔ وۄنۍ چھُس سونٛچان، بہٕ چھُس اکھ غریٖب اِنسان اکھ۔ وۄنۍ گوٚژھ نہٕ مےٚ پٮ۪ٹھ کانٛہہ مُلا رَنُن، کیٛازِ یہِ چھُنہٕ سیوٚد مٔہنیوٗ کِہیٖنۍ۔ واے خۄداے، کَرے تہٕ کَرٕ کیٛاہ؟ کَرَکھ نا خۄداے میٛانہِ پَنُن چارہ کینٛہہ؟ مےٚ ترٛاوہَکھ اَمہِ مُصیٖبت منٛز یَلہٕ۔ مےٚ ؤژھ واریاہ پریشٲنی، ٹٮ۪نشَنَس منٛز چھُس آمُت ہٮ۪نہٕ، کیٛاہ کَرٕ؟ میانہِ خۄدایہِ، یہِ چھَنہٕ مےٚ پَے شہریارَس کیٛازِ چھُ فون سُچ آف۔ نِندٕر تہِ چھَنہٕ مےٚ یِوٲنی۔ یَپٲرۍ بَجے رٲژ ہٕنٛز 12 تہِ۔ نِندٕر تہِ چھَنہٕ مےٚ یِوٲنی۔ میانہِ خۄدایہِ، وۄنۍ گوٚژھُس خٲر آسُن۔ دِمَے ٹرٛاے۔ پریشٲنی تہِ گٔے مےٚ۔ کیٛاہ کَرٕ خۄدایا؟ واے خۄداے۔ رٲژ ہٕنٛز 1 تہِ بجے۔ نِندٕر تہِ چھَنہٕ کُنہِ۔ شامَتھ پھوٚرُم ٲدۍ، بَچَن کَریٛاو فون۔ شامَتھ پھوٚرُم أمِس بے عزتی کَرٕنۍ۔ ہاے، ٹٮ۪نشَن چھُم وۄنۍ۔ سُہ چھُ جذبٲتۍ سُہ بَچہٕ۔ تَمہِ پَتہٕ چھُ أمِس سُچ آف یِوان۔ وۄنۍ گوٚژھ نہٕ پنٛنِس پانَس کَرُن کینٛہہ۔ کیٛاہ کَرٕ؟ ہَتھ فون کوٚرمَس، تَتہِ پٮ۪ٹھ چھُ سُچ آفٕے یِوان۔ میٛانہِ خۄدایا، وۄنۍ کٔرۍزٮ۪س پنٛنی رٲچھ۔ کیٛازِ أتھۍ چھُ سُہ وَنان اوسُم، بہٕ چھُسے نیٚبرٕ۔ تورٕ چھِنہٕ حالات سیوٚد کِہیٖنۍ۔ اے خۄداے۔ ٹٮ۪نشَنَس منٛز چھُس آمُت ہٮ۪نہٕ، کیٛاہ کَرو؟ گۄڈٕ چھُنہٕ نِندٕر تہِ یِوان تہٕ کیٛاہ کَرٕ؟ وۄنۍ گژھِ آسُن بَس خۄداے۔ مےٚ تہِ کُس چھُ تَس وَدُن؟ ٹٮ۪نشَن چھُ زبردست مےٚ۔ آے۔ واے خۄدایا، نِندرِ زۄل چھَنہٕ مےٚ راتَس گَرِ منٛز۔ وٕنہِ تہِ چھُنہٕ مےٚ شخصَس گژھان سُچ یَلہٕ کِہیٖنۍ نہٕ۔ پریشٲنی گٔیَم راتہٕ پٮ۪ٹھ، کیٛاہ کَرٕ؟ وٕنہِ چھُ سُچ آف۔ دانہِ کَتہِ چھُ، کیٛاہ آسہِ کَران، ٹھیٖک چھا؟ مےٚ کۭژاہ نگیٹِو چھُ وۄتھان دٮ۪ماغَس۔ شُکُر خۄدایَس کُن، بہٕ تہِ ووتُس وارٕ کارٕ۔ خٲر، لال تہِ آسہِ پریشان، ثنا تہِ آسہِ پریشان۔ عرفانن کیٛازِ کوٚر نہٕ مےٚ فون؟ گۄڈٕ چھُنہٕ اَسہِ فیکٹری پٮ۪ٹھ تہِ دِلٕے نیران۔ راتہٕ پٮ۪ٹھ کوٚرمَس فون نہٕ فون۔ چھَنہ صلاح؟ گۄڈٕ کَرے بہٕ ثناہَس فون۔ ہاے، شیرانن کوٚر مےٚ فون۔ ہیلو۔ السلام علیکم ثنا۔ آ، ثنا، ٹھیٖک چھَکھا؟ آ، چانہِ کھۄتہٕ ٹھیٖک۔ کیٛازِ؟ کیٛاہ کیٛازِ؟ راتہٕ پٮ۪ٹھ وٲتی ژےٚ مےٚ فون فون کران، سُچ آف، سُچ آف، پریشان چھُنہ اِنسان گژھان۔ ہَتَے ثنا، کیٛاہ وَنَے، مےٚ ہا پیوٚو تَمے ساتہٕ ژےٚ ییٚلہِ فون کوٚر مےٚ، تَمہِ پَتہٕ چھِ مےٚ پَیی فون پیوٚمُت چھُ مےٚ۔ فون چھُے پیوٚمُت راتہٕ پٮ۪ٹھ، نہ نِندٕر نہ آرام۔ چونُے قسم۔ دٮ۪ماغ روٚستُے چھُکھ ژٕ۔ بوز، بہٕ چونُے قسم گوٚو مےٚ یُتھ پانہٕ۔ کیٛاہ چونُے قسم؟ بوٗزتھا؟ پَتہٕ چھُنہٕ آسان یورٕ تہِ سونٛچُن، نہ پٔتۍ کِنۍ چھُ مےٚ کانٛہہ۔ اچھا، سوری بابا، سوری، غلطی۔ سوری بابا، سوری۔ وۄنۍ کر ژٕ کٲم نا۔ آ۔ بہٕ واتہٕ لگ بگ مےٚ تہِ گٲنٛٹہٕ کھنٛڈ گرٕ کُن تہٕ بہٕ درٛاس واپسٕے نا، مےٚ تہِ لگہِ گٲنٛٹہٕ کھنٛڈ۔ تہٕ مےٚ سَمکھی ژٕ، ٹھیٖک چھا؟ گۄڈٕ اوس نہٕ مےٚ ژےٚ سَمکھُنُے۔ وۄنۍ یہِ ژٕ ضروٗری، بہٕ تھاوَے لوکیشن سینڈ کٔرِتھ، بہٕ واتَے توٗرۍ، ٹھیٖک چھا؟ اَدٕ سا۔ اَدٕ سا جِگر، اَدٕ سا جِگر۔ وات ژٕ وۄنۍ، فِکرِ تارٕے۔ شُکُر خۄدایَس کُن، أمِس گوٚو سُچ یَلہٕ۔ چلو ڈرایور، نیٖرِو تُہۍ۔ ہاے خۄدایا۔ گٲڑۍ چھِ ییٚتی۔ یہِ گژھِ ییٚتی آس پاس آسٕنۍ کُنہِ جایہِ۔ آز دِمو خۄجہِ صٲبَس ثبوٗت۔ ہُہ کیٛاہ شیریار تہِ آو۔ ہاے تِمے ہو کیٛاہ چھِ؟